ییٚتہِ چھُ کالہٕ ونان مُسلمان اکھ کتھ، صُبحن ونان، کالہٕ آسان مُسلمان، صُبحن بنان مُنافِق، کالہٕ آسان مُسلمان، صُبحن بنان، اللہ تعالیٰ بچٲیِن، بے ایمان۔ مگر یِم ٲسۍ تِم مُسلمان، ولكن الإيمان أعظم من الجبل، یِہُنٛد ایمان اوس پہاڑو کھۄتہٕ مضبوٗط۔ کوٗتاہ مضبوٗط ایمان، وٕچھِو کوٗتاہ مضبوٗط ایمان۔ ہنگہٕ منگے دیُتنکھ نہٕ لقب۔ سفرس اندر چھُ محمد رسول اللہ، ابو داؤدن اوٚنمُت، امام ابو داؤدن۔ سفرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سفرس اندر کوٚر سودا پیغمبر کریم صلی اللہ علیہ وسلم۔ کوٚرُن أکِس اعرٲبِس سۭتۍ، یُس فار فلنگ ایریُک اوس، گُر ہیوٚتنَس۔ ہے، گُر ما کٕنکھ؟ اہن سا، بہٕ کٕنہٕ۔ وَن سا قۭمَتھ۔ قۭمَتھ چھِ ییٖتیٛاہ۔ رسول اللہ صٲبَن فرمووُس، مےٚ لوٚگ گُر، مگر قۭمَتھ دِمَے بہٕ ڈیرَس پٮ۪ٹھ وٲتِتھ، جایہِ مقامَس پٮ۪ٹھ وٲتِتھ۔ چوٗنٛکہِ سفرن منٛز چھِ آسان مُنافِق تہِ واریاہ، چھِنہ آسان؟ یہِ قٲفلہٕ چھُ پَکان، یہِ ڈول یہِ اعرٲبۍ وَتہِ مُنافِقو۔ دوٚپٮ۪س، ہے، پھیر ژٕ سودہَس۔ ژٕ دَپ، مےٚ چھُنہٕ سودا کوٚرمُت کینٛہہ، أسۍ دِمہوے اَمہِ کھۄتہٕ زیادٕ قۭمَتھ۔ گژھ 400 پٔکیا، 500 پٔکیا، 10 میٖٹر پٔکیا، 10 کِلوٗمیٖٹر پٔکیا، کوٗتاہ پٔکۍ؟ یہِ اعرٲبۍ چھُ وَنان، ہَتہٕ حظ گُر چھُے حظ نیُن؟ ہَتہٕ سا گوٚبرا، اَسے سودا کوٚر۔ ہَتہٕ سا گوٚبرا، قۭمَتھ تے گوٚو مُقرر۔ دوٚپُن، نہ، قۭمَتھ گوٚو نہٕ مُقرر کینٛہہ، تُہۍ چھِو اَپُز وَنان، نعوذ باللہ۔ مےٚ چھُنہٕ کوٚرمُت سودا، نہ گوٚو قۭمَتھ مُقرر۔ نہ سا گوٚبرا، مےٚ سۭتے سودا کوٚرُتھ۔ دوٚپُن، نہ، مےٚ چھُنہٕ کوٚرمُت سودا، تُہۍ چھِو غلط وَنان، نعوذ باللہ۔ نہ سا گوٚبرا، سودا ہے گوٚو۔ دوٚپُن، نہ، مےٚ چھُنہٕ کوٚرمُت سودا، تۄہہِ چھا گواہ کانٛہہ؟ تۄہہِ چھا گواہ کانٛہہ؟ رسول اللہ صلی اللہ علیہ وسلمو چھُ أمِس سۭتۍ کوٚرمُت برادری منٛزٕے، چھِنہ کران کُنہِ ساتہٕ برادری منٛز أمِس سۭتۍ۔ گواہ چھُنہٕ بظٲہِر۔ اَتہِ ییٚلہِ جمگڑ سمیو، اَتہِ ییٚلہِ مجموعہ سمیو، اکھ صحابی چھُنہٕ اَمہِ ساتہٕ اوسمُت حٲضِر کینٛہہ، مگر یہِ آو برونٛہہ کُن، دوٚپُن، بہٕ چھُس گوٲہی دِوان، سودا چھُ کوٚرمُت اعرٲبِس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے گوٚبُر میون، ہے، ما حملك على ما فعلت من الشهادة؟ ژٕ کٔمۍ چیٖزن کوٚرُکھ تیار شہادت دِنہٕ خٲطرٕ؟ گوٚبُر میون، ژٕ نَے اوسُکھ حٲضِرٕے۔ گوٚبُر میون، ژٕ نَے اوسُکھ تَمہِ ساتہٕ اَسہِ دۄن سۭتۍ، ییٚمہِ ساتہٕ اَسہِ دۄیو چھُ پانہٕ ؤنۍ کوٚرمُت سودا۔ دوٚپُن، یہِ چھُو نہٕ حظ تُہۍ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم؟ دُنیا ہیٚکہِ اَپُز یور ٲسِتھ، مگر سُہ کلام چھُنہٕ اَپُز یُس نیرِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. فإن آمنوا بمثل ما آمنتم به فقد اهتدوا، وإن تولوا فإنما هم في شقاق، فسيكفيكهم الله، وهو السميع العليم. وقال الله تعالى في مقام آخر: والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها، خالدين فيها أبدا، ذلك الفوز العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم اكفنا بحلالك عن حرامك، وأغننا بفضلك عمن سواك. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم انصر الإسلام والمسلمين في كل مقام، وذلل الشرك والمشركين واليهود والنصارى في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کر تہٕ منظوٗر توبہٕ سونُے، یا الٰہ العالمین۔ کر تہٕ منظوٗر توبہٕ سونُے، یا الٰہ العالمین۔ چھُس گۄناہگار بنٛدٕ چونُے، یا الٰہ العالمین۔ چھُس گۄناہگار بنٛدٕ چونُے، یا الٰہ العالمین۔ منٛدچھان چھُس راتٕے دۄہ، چھِم مےٚ کٔرمٕتۍ کارِ بد۔ منٛدچھان چھُس راتٕے دۄہ، چھِم مےٚ کٔرمٕتۍ کارِ بد۔ چون فرمان کر مےٚ مونُے، یا الٰہ العالمین۔ چون فرمان کر مےٚ مونُے، یا الٰہ العالمین۔ چھُس گۄناہ گار بنٛدٕ چونُے یا الہ العالمین۔ کیٛاہ جواب دِم رودِ محشر، ییٚلہِ ملک منٛگنم حساب۔ رۄبا کیٛاہ جواب دِم رودِ محشر، ییٚلہِ ملک منٛگنم حساب۔ چار سازا چار سونُے یا الہ العالمین۔ چار سازا چار سونُے یا الہ العالمین۔ کرت منظور توبہٕ سونُے یا الہ العالمین۔ کٔرمٕتی اعمالِ بد ڈیٖشِتھ چھُ شیطان منٛدچھان۔ کٔرمٕتی اعمالِ بد ڈیٖشِتھ چھُ شیطان منٛدچھان۔ ہاو کیٛاہ چھُس چندٕ چونُے یا الہ العالمین۔ ہاو کیٛاہ چھُس چندٕ چونُے یا الہ العالمین۔ چھُس گۄناہ گار بنٛدٕ چونُے یا الہ العالمین۔ رب اغفر لي ذنوبي أنت غفار الذنوب۔ رب اغفر لي ذنوبي أنت غفار الذنوب۔ ژےٚ سوا کُس بخشوُنُے یا الہ العالمین۔ ژےٚ سوا کُس بخشوُنُے یا الہ العالمین۔ بار خدایا آر یینے کرت گۄنہن مغفرت۔ بار خدایا آر یینے کرت گۄنہن مغفرت۔ چھُس بہٕ ژے کُن منٛگوُنُے یا الہ العالمین۔ چھُس بہٕ ژے کُن منٛگوُنُے یا الہ العالمین۔ کرت منظور توبہٕ سونُے یا الہ العالمین۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و سلام بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان آسنہٕ کہِ حیثیت تہِ چھِ أسۍ خوش قسمت، مگر سلف الصالحینن ہٕنٛدِس منہج کِس عظیم کردارٕکۍ پیروکار آسنہٕ کِنۍ چھِ أسۍ سرمایہ دار کائناتس اندر۔ رب جلیلن کوٚر سانہِ خٲطرٕ امہِ عظیم جماعت ہُنٛد کردار قدوہ تہٕ آئیڈیل مقرر۔ رۄبن ووٚن، وتھ چھو اکھٕے، یس وتھ گاشرو، محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚمہِ وتہِ ہٕنٛدۍ علم بردار بنے، ییٚمہِ وتہِ ہٕنٛدۍ مسافر بنے، ییٚمہِ وتہِ ہٕنٛدۍ فالوور بنے، ییٚمہِ وتہِ ہٕنٛدۍ متابعت تہٕ مطابقت کرن وٲلۍ بنے، یِمن ناو پیوٚو صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ وۄنۍ اگر 1444 ہجری ہٕنٛدِس مسلمانس تہِ چھُ کامیٲبی ہُنٛد تلاش، تیٚلہِ چھَنہٕ بیٚیہِ کانٛہہ وتھ أمۍ سٕنٛدِ خٲطرٕ اپناونٕچ، نہ اجازت تہٕ نہ شوٗبن۔ بلکہ ووٚنُن، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ از پرن والیو، از بوزن والیو، ہرگاہ تُہۍ تہِ تِمنٕے چیٖزن پٮ۪ٹھ تِتھے پٲٹھۍ أنِو ایمان، یِتھ پٲٹھۍ ایمان اوٚن صحابہ کبار رضوان اللہ تعالی علیہم اجمعینو، فقد اهتدوا۔ بشارت چھُ دِوان رۄب، تیٚلہِ لٔبِو تُہۍ بتحقیق ہدایت۔ وَإِن تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ۔ ہرگاہ بُتھ پھِرِو، تیٚلہِ ہسا گٔے یہِ مخالفت، تیٚلہِ ہسا گٔے یہِ منافرت، تیٚلہِ ہسا گٔے یہِ بغاوت، تیٚلہِ ہسا گٔے یہِ سرکشی۔ کمن سۭتۍ؟ دیٖنس سۭتۍ، اسلامس سۭتۍ، رۄبس سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ مگر یاد تھٲیِو کتھ، وَإِن تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ۔ ہرگاہ یِمو بوزنہٕ پتہٕ بُتھ پھِرُے یا رسول اللہ صلی اللہ علیہ وسلم، یِم گٔے تیٚلہِ مخالفیٖنن منٛز شُمار، مگر فَسَيَكْفِيكَهُمُ اللَّهُ، تُہنٛدِ خٲطرٕ چھُ کٲفی یِمن دُشمنن مقابل، مخالفیٖنن مقابل ذاتِ پاکہِ حضرت اللہ۔ چانہِ خٲطرٕ چھنہٕ بامبرنٕچ ضروٗرت، چانہِ خٲطرٕ چھنہٕ خوف رٹنٕچ ضروٗرت۔ یِم نہٕ امہِ وتہِ ہٕنٛدۍ پیروکار بنن، تِم کرن مخالفت، تُہۍ بامبرزیو نہٕ، تۄہہِ چھُ کٲفی معاون و مددگار ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ، وہو السمیع العلیم۔ یِہوٚے رۄب چھُ بوزن وول، یِہوٚے رۄب چھُ زانن وول۔ یہِ چھُ سورہ بقرہٕچ آیت۔ گۄڈنِکہِ پارٕچ ٲخری آیاتن منٛز چھو یہِ آیت کریمہ۔ چونکہ ییٚتہِ چھِ کینٛہہ نوٹ کران، امہِ موٗجوٗب چھُ پٮ۪وان مےٚ یِمن چیٖزن ہُنٛد حوالہٕ دیُن، نتہٕ چھُو تُہۍ زانان میانیو مُسلمانو۔ رۄب چھُے بوزن وول، رۄب چھُے زانن وول۔ کُس چھُ وتہِ ہُنٛد متابعت کرن وول، مخالفت کرن وول؟ یِمن سارنٕے چھُ زانان تہِ، یِمن سارنٕے چھُ اللہ بُزرگ و برتر بوزان تہِ۔ تۄہہِ تہِ چھُ بوزان تہٕ زانان ذاتِ پاکہِ حضرت اللہ۔ یہِ گٔے اکھ آیت۔ دوٚیِم آیت گٔے سورہ توبہٕچ برابر 107مِم آیت کریمہ۔ والسابقون، سبقت کرن وٲلۍ، سبقت کرن وٲلۍ۔ الاولون، یِمن ناو دیُت پانے رۄبن، یِمے گٔے ییٚمہِ اُمتٕکۍ اولین مانن وٲلۍ۔ زٕ لقب، یِمے گٔے سبقت کرن وٲلۍ، یِمے گٔے اولین درجٕکۍ انسان۔ کمو منٛز؟ من المہاجرین، یِمن تہِ پیٚیہِ زٕ لقب۔ اکھ گٔے یِم سابقون، بیٚیہِ گٔے اولون۔ یِم گٔے یِہِنٛدۍ اوصاف۔ کیٛاہ گٔے؟ اوصاف۔ وۄنۍ دِتُکھ لقب رۄبن، یِم کم گٔے؟ من المہاجرین، یِم گٔے تِم یِمو دیٖنہٕ خٲطرٕ گرٕ بار کوٚر قۄربان، یِمو دیٖنہٕ خٲطرٕ وطن کوٚر قۄربان، یِمو دیٖنہٕ خٲطرٕ مال کوٚر قۄربان، یِمو دیٖنہٕ خٲطرٕ پنُن سورُے کینٛہہ کوٚر قۄربان۔ یِمن پیوٚو ناو المہاجرین۔ والانصار، بیٚیہِ گٔے بیٛاکھ جماعت، یِمو یِمن مکہٕ پٮ۪ٹھ یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ دروازٕ ترٛوو یَلہٕ، یِمو باغُک دروازٕ ترٛوو یَلہٕ، دُکانُک دروازٕ ترٛوو یَلہٕ، مکانُک دروازٕ ترٛوو یَلہٕ، باغن منٛز کٔرِکھ شریٖک، دُکانن منٛز کٔرِکھ شریٖک، پراپرٹی منٛز کٔرِکھ شریٖک، گرن منٛز کٔرِکھ شریٖک۔ یِمن کیٛاہ پیوٚو ناو؟ الانصار۔ گٔے یِم زٕ جمٲژ۔ بیٚیہِ تہِ بوٗزِو، والذین اتبعوہم بإحسان۔ بیٚیہِ گٔے بیٛاکھ جماعت، یِم یِمن ہٕنٛز اتباع کرن، پتہٕ پتہٕ پکن۔ کِتھ پٲٹھۍ؟ بإحسان، رٕژرٕ سان۔ یہِ یِمو کوٚر، یی کرن۔ یِم گٔے اکہِ رٮ۪وایتہٕ تابعین عظام رحمہم اللہ علیہم، یِمن ترٛٮ۪ن دورن خٲرٕے ضمانت دِژٕکھ۔ یِم کم گٔے تیٚلہِ؟ یِم گٔے تابعیٖنن تام۔ اکھ گوٚو سُہ زمانہٕ یتھ منٛز پانہٕ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کم گٔے؟ پتہٕ گٔے صحابن ہُنٛد زمانہٕ۔ پتہٕ کم گٔے؟ پتہٕ گٔے تابعین عظامن ہُنٛد زمانہٕ، رضوان اللہ تعالیٰ علیہم اجمعین ورحمہم اللہ علیہم اجمعین۔ مگر صاحب روح المانی چھُ رقم طراز فرماوان، والذین اتبعوہم بإحسان، بیٚیہِ یِم یِمن اتباع کرن رٕتۍ پٲٹھۍ۔ سُہ کیٛاہ گوٚو؟ پنٕنۍ رلاینس نہٕ، بار بار چھُو تُہۍ بوزان، پنُن رلاینس نہٕ، تی کرن یہِ یِمو کوٚرمُت، تی اپناین یِمو اپنومُت، سُے معنی ونن یُس یِمو زونمُت، سُے تفسیر کرن یُس یِمو زونمُت، سُے شعور ہاین یُس یِمن کوٚر ربن عطا، سُے منہج اپناین۔ منہج کیٛاہ گوٚو؟ وتھ۔ منہج کیٛاہ گوٚو؟ وتھ۔ سۄے وتھ اپناون تہٕ گاشراون یۄس یِمو اپنٲو۔ یِم گٔے تِم یِم قیامتس تام یِنہٕ وٲلۍ، یِمن تہِ لیکھِ اللہ تعالیٰ وفادارن اندر۔ گژھکھ نا از یتھ جماعتس تہِ مہربان؟ لیکھکھ نا اسہِ تہِ یِمنٕے وفادارن اندر؟ لیکھکھ نا اسہِ تہِ یِمنٕے وفا شعارن اندر؟ آمین۔ رب فرماوان، یِم کم گٔے؟ رضی اللہ عنہم ورضوا عنہ۔ یِمنٕے گوٚو وۄنۍ رٲضۍ پروردگار، یِمے گٔے وۄنۍ رٲضۍ ذاتِ پاکہِ حضرت اللہ۔ کۭتیاہ اوصاف، کۭتیاہ درجات۔ وَأَعَدَّ لَهُمْ جَنَّاتٍ تَجْرِي تَحْتَهَا الْأَنْهَارُ۔ یِمن صحابن، یِمن تابعینن، یِمن پتہٕ پتہٕ پکن والٮ۪ن دِیِو بشارت۔ اکھ گوٚوُ رۄب رٲضۍ، بیٚیہِ گٔیوٕ تُہۍ رٲضۍ۔ یُتُے یوت نہٕ، وَأَعَدَّ لَهُمْ جَنَّاتٍ تَجْرِي، تُہنٛدِ خٲطرٕ چھُ تیار۔ پروردگارا، اسہِ تہِ کٔرۍ زِ اَمیُک حقدار۔ سانٮ۪ن والدینن کٔرۍ زِ یہِ درجہ عطا۔ ونن والٮ۪ن تہٕ بوزن والٮ۪ن کٔرۍ زِ یہِ مقام عطا۔ وَأَعَدَّ لَهُمْ جَنَّاتٍ تَجْرِي تَحْتَهَا الْأَنْهَارُ۔ یِہنٛدِ خٲطرٕ چھُ تیار تِم جنات، یِمن تٔلۍ تٔلۍ پکان چھو نہر، ماچھ کۄلہٕ، دۄدٕ کۄلہٕ، شراب کۄلہٕ۔ یہِ شراب نہٕ یتھ منٛز کٔشیٖرِ ہُنٛد نوجوان تہٕ بچی ملوث۔ یہِ چھُ سُہ شراب یُس زن نشہِ بغٲر، یُس اللہ تعالیٰ ہن تھوٚومُت آبہٕ کِس صوٗرتس اندر، ماچھِ کِس صوٗرتس اندر، دۄدٕ کِس صوٗرتس اندر، لِکوِڈ صوٗرتس اندر۔ کمن ہٕنٛدِ خٲطرٕ تیار؟ یِمو وتھ اپنٲو کٔمۍ سٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خالدین فیہا ابدا، یِم روزن یِمنٕے جنتن منٛز ہمیشہِ۔ وۄنۍ ما چھُ یہِ کۄکرناگُک باغ، ویرناگُک باغ، پہلگامُک باغ تہٕ پارک، یور گژھنہٕ پتہٕ گنٹہٕ پتٕے تنگ چھِ یِوان، ول سا وۄنۍ نیرو گرٕ واپس۔ رب فرماوان، لا یبغون عنہا حولا۔ یہِ چھُ سُہ جنت ییٚتہِ نہٕ جنتی تنگ یِیہِ، ییٚتہِ نہٕ جنتیس یَڈ یِیہِ، ییٚتہِ جنتی ہمیشہِ روزِ خۄشک خرم، ییٚتہِ جنتی روزِ ہمیشہِ پُرسکوٗن، ییٚتہِ جنتی روزِ ہمیشہِ 30 پٮ۪ٹھ 32 وُہُر۔ کیٛاہ روزِ؟ 30 پٮ۪ٹھ 32 وُہُر۔ نہ گژھن بٕتھِس گیٚنہِ، نہ گژھن ڈٮ۪کس گیٚنہِ، نہ ستایہِ دٲر، زیٖٹھ دٲر آسہِ نہٕ۔ یوٚت نہٕ امہِ تل نِیِو غلط معنی، تیٚلہِ چھِ أسۍ اوے ژھوٚٹ تھاوان دُنیاہس منٛز۔ ییٚمۍ دُنیاہس منٛز آسہِ زیٖٹھ تھٲومٕژ، تٔمۍ سٕے دی یہِ پھٹوٕنۍ دٲر ہِش۔ آسہِ نہٕ زیادٕ نٔنۍ کینٛہہ، مگر یِتھ پٲٹھۍ سُہ خۄش عقیٖل جوان آسان، ییٚمِس دٲر پھٹان، پتہٕ کیُتھ خوٗبصوٗرت آسان، یِہوٚے شکل دی جنتی ذاتِ پاکہِ حضرت اللہ۔ بٮ۪مار پیٚیی نہٕ، پِشاب چھُس نہٕ کرنُے، بول براز چھُیی نہٕ، تھکاوٹ چھیی نہٕ، یٔڈ دود چھَنہٕ کتھٕے، کلہٕ دود چھَنہٕ کتھٕے، کنہٕ دود چھَنہٕ کتھٕے، زنٛگہٕ دود چھَنہٕ کتھٕے، بٕجر چھُنہٕ کتھٕے۔ ییٚتہِ چھِنہ ونان آز مُتوٲلۍ صٲب، شیخ صٲب، باقٕے صٲب، دُعا حض کٔرۍ زِ۔ ہتہٕ حض، اسہِ حض چھِ گٔمٕتۍ کوٚٹھۍ کمزور۔ کۄٹھٮ۪ن آسہِ طاقت، اتھن آسہِ طاقت، چشمن روزِ گاش بدستور، لایٹ ستایہِ نہٕ کینٛہہ، عٲنکھ پیٚیہِ نہٕ لاگٕنۍ، اتہِ روزِ تر و تازہ، اتہِ روزِ خۄشک خرم، اتہِ روزِ تندرست، اتہِ روزِ صحت مند۔ خالدین فیہا۔ یہِ کینٛژھا دِل ژھانڈٮ۪س۔ ولکم فیہا ما تشتہی انفسکم ولکم فیہا ما تدعون نزلا من غفور رحیم۔ یہِ کینٛژھا دِل ژھانڈٮ۪س تہِ انٮ۪س برونٛہہ کُن اللہ تعالیٰ پننہِ نظامہٕ سۭتۍ۔ خٲدِم کم آسن؟ ولدان مخلدون، ولدان مخلدون۔ یِتھ پٲٹھۍ تِم لۄکٕٹۍ بچہِ خۄش عقیٖل نژن، یِمے بنایہِ خٲدِم یِمن جنتین ذاتِ پاکہِ حضرت اللہ۔ یِمن کُن وٕچھِتھ دِل آسہِ خۄش گژھان، دان واتہِ پانے ٲسس تام، لٔنٛڈ نٮ۪مہِ پانے دانہٕ کُلِچ، أمِس پیٚیہِ نہٕ تھوٚد وۄتھُن، شراپٕچ آسہِ نہٕ ضروٗرت کینٛہہ۔ اتھ دانس رٹہِ اتھس کٮ۪تھ، یہِ پیٚیہِ پانے أمِس مٮ۪وٕ پیش کرن، پھٔلۍ پیش کرن، دانہٕ پیش کرن۔ سنگترس آسہِ نہٕ رس سُہ کینٛہہ یُس زن اتھ دِلس چھُ آسان، اگر أچھ منٛز گژھِ تہٕ ٹیوٚٹھ چھُ لگان انسانس، تکلیف چھُ واتان انسانس۔ تمہِ مٮ۪وُک ہیٚککھ نہٕ ژٕ امیجن کٔرِتھ کینٛہہ، ٹیچھر آسہِ نہٕ کینٛہہ۔ خالدین فیہا ابدا، ذلک الفوز العظیم۔ رۄب دپان، ہتا ییٚتہِ غٲفِل گژھن والہِ، کامیٲبی گٔے اصل یِہے، ییٚمِس اتہِ دِیہِ جنت تہٕ کامیٲبی ذاتِ پاکہِ حضرت اللہ۔ امے خٲطرٕ چھِ تیٲری کرٕنۍ، امے خٲطرٕ چھُ جمعہ، امے خٲطرٕ چھُ فجر، امے خٲطرٕ چھُ زکوٰۃ، امے خٲطرٕ چھُ عشر، امے خٲطرٕ چھُ فرض، امے خٲطرٕ چھُ سُنت، امے خٲطرٕ چھُ نفل، امے خٲطرٕ چھُ سُلہِ یُن، امے خٲطرٕ چھِ تلاوت کرٕنۍ۔ یہِ توٚر فکرِ صحابن، تِمن پیوٚو ناو، یِمنٕے پیوٚو ناو المہاجرین والانصار۔ یہِ گٔے یہِ جماعت یِمو یہِ سند لوٚب، یِمو یہِ سرٹیفکیٹ حٲصِل کٔر۔ مگر یِمو کیٛازِ کٔر حٲصِل؟ یِمن کم خصوٗصیات آسہٕ؟ ؤلِو بوزو آز کینٛہہ۔ یِمن کم خصوٗصیات؟ گۄڈٕنِچ خصوٗصیت ٲس اتھ جماعتس، گۄڈٕنیُک خصوٗص یُس اسہِ مقابل اتھ جماعتس ٲس، یُس امتیاز یِمن اوس، یُس یوٗنیٖک کریکٹر یِمن اوس، یُس ہاے کریکٹر یِمن اوس، ییٚمہِ کِنۍ یِم اللہ تعالیٰ ہن کٔرۍ پسند، سُہ کیٛاہ اوس؟ یِمن اوس گۄڈٕنیتھ ساروی کھۄتہٕ زیادٕ ایٖمانس سۭتۍ محبت۔ کتھ سۭتۍ محبت؟ ایٖمانس سۭتۍ محبت، دیٖنس سۭتۍ محبت، اسلامس سۭتۍ محبت۔ یِمن کوٗتاہ اوس ایٖمان؟ پرٛژھناو عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ پرٛژھن وٲلۍ پرٛژھ، هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ ییٚلہِ یِہٕنٛز سیٖرت چھِ پران، اتہِ چھِ تران فکرِ، یِم ٲسیا اسان تہِ زانٛہہ؟ عبداللہ ابن عمرس پرٛژھ سٲیلن، هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ یِم صحابہ کبار ٲسیا اسان تہِ؟ ہے، یِم ٲسیا اسان؟ قال نعم، تِم ٲسۍ اسوٕنۍ، تِم ٲسۍ نہٕ ودوٕنۍ، تِم ٲسۍ اسوٕنۍ، تِم ٲسۍ ہمیشہِ تبسمس اندر دِوان پنُن روے پیش کٔرِتھ۔ قال نعم، تِم ٲسۍ اسن وٲلۍ۔ تیٚلہِ کیٛاہ ٲس تِمن؟ ولكن الإيمان في قلوبهم أعظم من الجبل۔ خصوٗصیت کیٛاہ ٲسٕکھ؟ ولكن الإيمان في قلوبهم أعظم من الجبل۔ مگر اسوٕنۍ آسنس سۭتۍ سۭتۍ اوس تِمن ایٖمان دِلس منٛز مضبوٗط پہاڑٕ کھۄتہٕ۔ پہاڑ ڈلہِ پننہِ جایہِ، مگر یِہنٛدِس ایٖمانس اوس نہٕ متزلزل ہٮ۪کان کٔرِتھ، یِہُنٛد ایٖمان اوس نہٕ کمزور ہٮ۪کان کٔرِتھ۔ ییٚتہِ چھُ کالہٕ ونان مُسلمان اکھ کتھ، صُبحن ونان، کالہٕ آسان مُسلمان، صُبحن بنان مُنافِق، کالہٕ آسان مُسلمان، صُبحن بنان، اللہ تعالیٰ بچٲیِن، بے ایمان۔ مگر یِم ٲسۍ تِم مُسلمان، ولكن الإيمان أعظم من الجبل، یِہُنٛد ایٖمان اوس پہاڑٕ کھۄتہٕ مضبوٗط۔ کوٗتاہ مضبوٗط ایٖمان؟ وٕچھِو کوٗتاہ مضبوٗط ایٖمان۔ ہنگہٕ منگے دیُتنکھ نہٕ لقب۔ سفرس اندر چھُ محمد رسول اللہ، ابو داؤدن اوٚنمُت، امام ابو داؤدن۔ سفرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سفرس اندر کوٚر سودا پیغمبر کریم صلی اللہ علیہ وسلم۔ کوٚرُن أکِس اعرٲبِس سۭتۍ، یُس فار فلنگ ایریُک اوس، گُر ہیوٚتنس۔ ہے، گُر ما کٕنکھ؟ اہن سا، بہٕ کٕنہٕ۔ وَن سا قۭمَتھ۔ قۭمَتھ چھِ ییٖتیٛاہ۔ رسول اللہ صٲبن فرمووُس، مےٚ لوٚگ گُر، مگر قۭمَتھ دِمَے بہٕ ڈیرَس پٮ۪ٹھ وٲتِتھ، جایہِ مقامَس پٮ۪ٹھ وٲتِتھ۔ چوٗنٛکہِ سفر منٛز چھِ آسان مُنافِق تہِ واریاہ، چھِنہ آسان؟ یہِ قٲفلہٕ چھُ پَکان، یہِ ڈول یہِ اعرٲبۍ وَتہِ مُنافِقو۔ دوٚپٮ۪س، ہے، پھیر ژٕ سودہَس۔ ژٕ دَپ، مےٚ چھُنہٕ سودا کوٚرمُت کینٛہہ، أسۍ دِمہوے اَمہِ کھۄتہٕ زیادٕ قۭمَتھ۔ گز 400 پٔکیا، 500 پٔکیا، 10 میٖٹر پٔکیا، 10 کِلوٗمیٖٹر پٔکیا، کوٗتاہ پٔکۍ؟ یہِ اعرٲبۍ چھُ وَنان، ہَتہٕ حظ گُر چھُے حظ نیُن۔ ہَتہٕ سا گوٚبرا، اَسہِ ہے سودا کوٚر۔ ہَتہٕ سا گوٚبرا، قۭمَتھ تہِ گوٚو مُقرر۔ دوٚپُن، نہ، قۭمَتھ گوٚو نہٕ مُقرر کینٛہہ، تُہۍ چھِو اَپُز وَنان، نعوذ باللہ۔ مےٚ چھُنہٕ کوٚرمُت سودا، نہ گوٚو قۭمَتھ مُقرر۔ نہ سا گوٚبرا، مےٚ سۭتۍ سودا کوٚرُتھ۔ دوٚپُن، نہ، مےٚ چھُنہٕ کوٚرمُت سودا، تُہۍ چھِو غلط وَنان، نعوذ باللہ۔ نہ سا گوٚبرا، سودا ہے گوٚو۔ دوٚپُن، نہ، مےٚ چھُنہٕ کوٚرمُت سودا، تۄہہِ چھا گواہ کانٛہہ؟ تۄہہِ چھا گواہ کانٛہہ؟ رسول اللہ صلی اللہ علیہ وسلمو چھُ أمِس سۭتۍ کوٚرمُت برادری منٛزٕے، چھِنہ کران کُنہِ ساتہٕ برادری منٛز أمِس سۭتۍ۔ گواہ چھُن بظٲہر۔ اتہِ ییٚلہِ جمگڑھ سمیو، اتہِ ییٚلہِ مجموعہ سمیو، اکھ صحابی چھُنہٕ امہِ ساتہٕ اوسمُت حٲضِر کینٛہہ، مگر یہِ آو برونٛہہ کُن، دوٚپُن، بہٕ چھُس گوٲہی دِوان، سودا چھُ کوٚرمُت اعرابِس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے گوٚبُر میون، ہے، ما حملك على ما فعلت من الشهادة؟ ژٕ کٔمۍ چیٖزن کوٚرُکھ تیار شہادت دِنہٕ خٲطرٕ؟ گوٚبُر میون، ژٕ نَے اوسُکھ حٲضِرٕے۔ گوٚبُر میون، ژٕ نَے اوسُکھ تَمہِ ساتہٕ اَسہِ دۄن سۭتۍ، ییٚمہِ ساتہٕ اَسہِ دۄیو چھُ پانہٕ ؤنۍ کوٚرمُت سودا۔ دوٚپُن، یہِ چھُو نہٕ حض تُہۍ فرماوان یا رسول اللہ صلی اللہ علیہ وسلم، دُنیا ہیٚکہِ اَپُز یور ٲسِتھ، مگر سُہ کلام چھُنہٕ اَپُز یُس نیرِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ کیٛازِ آنچہ گفت سید دنیا و دین بود ارشاد رب العالمین۔ یہِ زبانِ مبارک، اتھ چھِ سند دِژمٕژ پروردگارن۔ یہِ زبانِ مبارک چھِ لۄکچارٕ پٮ۪ٹھ برابر ٲخری دمس تام ٲسمٕژ پٔزۍ۔ امہِ زبانِ مبارکہٕ چھُنہٕ درٛامُت پزرٕ بغٲر۔ یہِ دِژ غٲرو گوٲہی، ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم کوہِ صفاہس پٮ۪ٹھ گوٚو پننہِ نبوتُک اعلان کران، میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، جمع گٔمتیو مسلمانو، تل سا ؤنِو، کیٛاہ لوٚبوٕ تۄہہِ 40 ؤرین محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ سا لوٚبوٕ تۄہہِ 40 ؤرین؟ یِمو کیٛاہ دیُت ساروٕے جواب؟ ما جربنا منك إلا صدقا۔ وٕنہِ چھُنہٕ نبوتُک اعلان، گۄڈٕ ہیٚژ مےٚ گوٲہی۔ وۄنۍ چھا 40 ؤرین کیُتھ اوسُس بہٕ تۄہہِ سۭتۍ؟ یِمو کیٛاہ ووٚن؟ ما جربنا منك إلا صدقا۔ 40 ؤرین لوٚبُکھ اَسہِ پزرُک علمبردار یا رسول اللہ صلی اللہ علیہ۔ پزرٕ بغٲر چھُنہٕ 40 ؤرین امہِ زبٲنۍ مبارکہٕ کِہیٖنۍ درٛامُت۔ تیٚلہِ کر گٔے یِم بُتھ پھِر، کر گٔے بُتھ پھِر؟ ییٚمہِ ساتہٕ وننہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یتھ پہاڑس پٔتۍ کِنۍ بہٕ ونہٕ ہو حملہٕ کرن وول چھُ، مٲنِوا؟ اہن حض، تُہۍ چھِو پٔتۍ دٲرۍ، کیازِ آسہِ کانٛہہ نتہٕ کانٛہہ تیٚلہِ حملہٕ کرن وول؟ نہ، یہِ چھُنہٕ حملہٕ کرن وول کٕہٕنۍ، مگر بہٕ چھُسو کھوژناوان، بہٕ چھُسو کھوژناوان آخرت کہِ عذابہٕ نِش۔ اگر بچُن چھُو، تیٚلہِ مٲنِو میٲنۍ وتھ، تیٚلہِ مٲنِو میٲنۍ کتھ، تیٚلہِ مٲنِو میون پیغام۔ بہٕ بنووسو نبی آخر الزمان صلی اللہ علیہ وسلم۔ کٔمۍ؟ پروردگار۔ بہٕ چھُسو ٲخری پیغمبر صلی اللہ علیہ وسلم۔ بہٕ چھُسو ونان، قولوا لا الہ الا اللہ۔ پٔرِو سٲری، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ۔ مٲنِو سا گوٚبرو، مٲنِو سا ماجو، مٲنِو سا کوریو، مٲنِو سا زِٹھیو، مٲنِو سا جوانو۔ قولوا لا الہ الا اللہ تملک العرب والعجم۔ بادشاہیت دیو عربٕچ تہِ تۄہے پروردگار، عجمٕچ تہِ تۄہے پروردگار۔ دشمن بنن نہٕ، ادٕ کیٛاہ بنن؟ دشمن بنن نہٕ۔ لقد کان لکم فی رسول اللہ اسوۃ۔ گۄڈٕنیتھ گوٚو کھڑا پیٚترٕے۔ کُس گوٚو کھڑا؟ پیٚتر ابو لہب۔ کیٛاہ ووٚنُن؟ دوٚپُن، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن۔ ترجمہٕ کرنس چھُ طالب علم کھوژان۔ دوٚپُن، تبا لک ألهذا جمعتنا۔ معنی گوٚو، عام انسانس متعلق اگر ونو، اتھ پیٚیہِ نیہِ ؤسۍ۔ یِہوٚے لفظ کوٚرُن استعمال، اتھ پیٚیہِ نیہِ ؤسۍ، امے خٲطرٕ کٔرِتھا جمع۔ توحید ویژیو نہٕ، توحید کوٚرُکھ نہٕ قبول، مگر این سعادت بدور باد و نیست، تا نبخشد خدای بخشنده۔ پِترن میوٗل نہٕ توفیق، یارن میوٗل نہٕ توفیق، دوستن میوٗل نہٕ توفیق۔ ہمساین میوٗل نہٕ توفیق، تِم ٲسۍ رٔنۍمٕتِس نعمتس تراوان گندگی۔ ژۄلہٕ ٲس نا، ژۄلہِ پٮ۪ٹھ ٲسۍ رنان۔ رسول اللہ صلی اللہ علیہ وسلم اوس کھیٚنہِ یِوان، اتھ اوس آسان گندگی تراونہٕ آمٕژ۔ یِتھ پٲٹھۍ تۄہہِ سوپرس منٛز آسِوٕ یتھ ہفتس منٛز وٕچھمُت، سحر کیٛاہ اوس کرنہٕ آمُت۔ امہِ گرٕچ ہمشیر ٲس شیران پننٮ۪ن عیال کٮ۪ن افرادن بتہٕ تہٕ تتھ ٲس مرژٕوانٛگُن رلان تہٕ نوٗن رلان۔ از قۄدرت کوٗتاہ جادوٗ چھُ از کرنہٕ یِوان، کوٗتاہ سحر چھُ از کرنہٕ، کوٗتاہ گٔے أسۍ پانہٕ ؤنۍ نفرتس اندر، بغضس تہٕ حسدس اندر۔ مگر یِم ٲسۍ تراوان برملا اتھ نعمتس گندگی۔ ییٚلہِ نعمت کھیٚنہِ اوس یِوان محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ ٲس آسان گندگی منٛز۔ ہے، یہِ گٔیا ہمسایگی؟ ہے، مےٚ چھا خطا؟ بہٕ چھُسو ونان لا الہ الا اللہ، اوے چھُوا رٔنۍمٕتِس نعمتس تراوان گندگی؟ چھِو نہ کھٮ۪نہٕ تہِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پِترو مون نہٕ، ہمسایو مون نہٕ، مگر خزیمہ بن ثابت گوٚو کھڑا۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ چھُس گوٲہی دِوان، تۄہہِ ہیوٚتوٕ گُر۔ گوٚبرا، ژٕ نے اوسکھٕے۔ دوٚپُن، یہِ چھُو تُہۍ ونان یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ چھُو ارشاد فرماوان، مےٚ کیٛاہ ماننس چھُ چارٕ؟ مےٚ کیٛاہ ماننس چھُ چارے؟ تُہۍ چھُو ہمیشہِ پتہٕ یا رسول اللہ صلی اللہ علیہ۔ یُتھُے أمۍ نہ ماننے تہٕ نہ بوزنے تہٕ نہ وٕچھنے، اللہ اکبر، یہِ شہادت دِژ۔ رۄب گوٚو تیوٗت مہربان، یہِ پیغام مانن وٲلِس دوٚپنس، امہِ پتہٕ بوز وۄنۍ ژےٚ کُس لقب آوُے دِنہٕ از طرفِ حضرت اللہ۔ سارنٕے مسلمانن چھِ اکہِ اکہِ شہادتٕچ اعتبار، مگر ژٕ ییٚتھٮ۪نس کُنُے زوٚن آسکھ، ژٕ چھُکھ اکوے دۄن شہادتن برابر۔ أزکہِ بعد گوٚوُے ژےٚ لقب ذو الشہادتین، ذو الشہادتین۔ أمِس أکۍ سٕنٛزٕے گوٲہی گٔے کٔژن برابر؟ دۄن برابر۔ مگر کر؟ ییٚلہِ فرمان مونُن، ییٚلہِ پتہٕ پتہٕ پکن وول بنیو، أسۍ تہِ بنہو معتبر، أسۍ تہِ بنہو آنریبل، أسۍ تہِ بنہو ریسپیکٹیبل، مگر کر؟ ونڈن منٛز چھُنہٕ تقسیٖم گژھُن کینٛہہ، فرقن منٛز چھُنہٕ تقسیٖم گژھُن کینٛہہ، جماعتن منٛز چھُنہٕ تقسیٖم گژھُن کینٛہہ۔ پتہٕ پتہٕ پکن وول چھُ بنُن، یِتھ پٲٹھۍ صحابہ بنے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ییٚلہِ تہِ فرمان اوس برونٛہہ کُن واتان، یِم کیٛاہ ٲسۍ ونان؟ سمعنا واطعنا۔ یِم ٲسۍ نہٕ ونان بٕڈِ بب مانیا، یِم ٲسۍ نہٕ ونان پِتٕر مانیا، یِم ٲسۍ نہٕ ونان مُفتی مانیا، یِم ٲسۍ نہٕ ونان یار مانیا، دوس مانیا، یِم ٲسۍ نہٕ یہِ ونان۔ گوٚبرۍ میٲنۍ تھٲیِو یاد، بخاری شریف کھوٗلِو کتاب احادیث الانبیاء، بخاری شریف کھوٗلِو کتاب فضائل اصحاب النبی صلی اللہ علیہ وسلم۔ ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ عنہ۔ صلى رسول الله صلى الله عليه وسلم صلاة الصبح۔ فجر نماز پرنٲے محمد رسول اللہ۔ ثم اقبل على الناس۔ امہِ پتہٕ پھِرُکھ رویہِ مبارک کمن کُن؟ مسلمانن کُن، مصلینن کُن، نمازن کُن۔ یِمن سنتن پٮ۪ٹھ کٔرتو بلا لحاظ مسلک و جماعت از تہِ عمل۔ منٛزٕ پھِرتو دٔچھنہِ طرفہٕ، منٛزٕ پھِرتو کھوورِ طرفہٕ۔ پرٛٮ۪تھ نمازِ سلام پھِرنہٕ پتہٕ چھُ امامس سنت سُہ پھیرِن کمن کُن؟ مقتدین کُن، مقتدین کُن۔ پھیٖرۍ محمد رسول اللہ صلی اللہ علیہ وسلم فجر نماز پٔرِتھ۔ امہِ پتہٕ فرماوان چھِکھ، ؤلِو سا بہٕ بوزناوہو تۄہہِ واقعہ۔ بین رجل یسوق بقرة، شخص اوس پکان، داند پکناوان پکناوان، یہِ اوس داندس پکناوان وتہِ، أتھۍ اندر تھوٚک یہِ، اذا ركبها فضربها، یہِ چھُ پکناوان داندس، أمِس گٔے تھکاوٹ، یہِ کھوٚت داندس پُشتس پٮ۪ٹھ سوارِ۔ امہِ پتہٕ دِژنس لورِ ژٔنڈا تہِ، زیٖرا تہِ، یعنی تیز پکھ چاروٲیِس۔ فقالت، فرماوان رسول اللہ صلی اللہ علیہ وسلم، أمۍ داندن پھیُر أمِس کُن، پنُن چونٛٹھ۔ کٔمِس کُن؟ یُس أمِس پیٖٹس پٮ۪ٹھ گوٚو سوار۔ داندس آیہِ زبان بقدرتِ الٰہی۔ انا لم نخلق لہذا۔ ہے میٲنِس پُشتس پٮ۪ٹھ سوار گژھن وٲلۍ، انا لم نخلق لہذا، أسۍ چاروٲے چھِنہٕ، داند چھِنہٕ سوارِ خٲطرٕ آمٕتۍ پٲدٕ کرنہٕ۔ انما خلقنا للحرث، أسۍ چھِ آمٕتۍ زٔمیٖن واینہٕ خٲطرٕ پٲدٕ کرنہٕ۔ ژٕ کیٛاہ کھوٚتُکھ اَسہِ سوارِ؟ ژٕ کیٛاہ کھوٚتُکھ اَسہِ سوارِ؟ فقال الناس سبحان اللہ، بقرۃ تکلم، بقرۃ تکلم۔ بوزن والیو کٔر حٲرانگی، ہتہٕ حض داندن تہِ کریا کتھٕ؟ داندن تہِ کرِ حض کتھٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھکھ فرماوان؟ فقال فإني أؤمن بهذا أنا وأبو بكر وعمر ومعهما۔ تھوڑا تھٲیزیو غور گوٚبرۍ میٲنۍ۔ فرمونکھ، فإني أؤمن بهذا، مےٚ چھُ اتھ پٮ۪ٹھ ایمان، داندن کرِ، انا، مےٚ، و ابو بکر، بیٚیہِ چھُ اتھ پٮ۪ٹھ ایمان ابا بکر صدیق رضی اللہ تعالیٰ عنہس، و عمر، بیٚیہِ چھُ ایمان فاروق اعظم رضی اللہ تعالیٰ عنہس، ومعهما، حالانکہ تِم زٕ ٲسۍ نہٕ داندس نِش حٲضِر، تِم ٲسۍ نہٕ داندس تہٕ داند وٲلِس نِش حٲضِر، مگر تِمن ووٚن یہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِمو کوٚر نہٕ تعجبُک اظہار، سبحان اللہ، بقرۃ تکلم۔ تِمو ووٚن نہٕ سبحان اللہ، پاک تہٕ منزہ چھُ رۄب، داندن کرِ کتھٕ۔ تِمن ووٚن مےٚ داندن کرِ کتھٕ، تِمو اوٚن بے چون و چرا ایمان۔ تۄہہِ تہِ ؤنۍ مےٚ یِہوٚے کتھ، تُہۍ چھِوا انان اتھ اندر سبحان اللہ منٛدٕ؟ تۄہہِ چھا تعجب گژھان داندن کِتھ پٲٹھۍ کرِ کتھٕ؟ داندس چھُ کتھٕ کرناون وول ذاتِ پاکہِ حضرت اللہ۔ داندٕے یوت نہٕ، یہِ چھُ پۄہل پکناوان ژھاوجن ژھاولٮ۪ن۔ پۄہل پکناوان ژھاوجن تہٕ ژھاولٮ۪ن، پننِس کھیلِس، پننِس جبس۔ أتھۍ اندر آو رامہٕ ہوٚن، أمۍ نی أمِس اکھ ژھاوٕج۔ یہِ پۄہل دوڑیوس پتہٕ پتہٕ، أمۍ ہیٚژٕس ٲسہٕ منٛز ژھاوٕج واپس۔ یُتھُے أمۍ ژھاوٕج ہیٚژٕس واپس، فقال له الذئب، یکدم پھِر چونٛٹھ أمۍ رامہٕ ہوٗنۍ أمِس پہلِس کُن۔ فرمونس، استنقذتها مني، استنقذتها مني۔ از بچٲوٕتھ یہِ ژھاوٕج میانہِ حملہٕ نِش۔ فمن لها يوم السبع يوم لا راعي لها غيري۔ تمہِ دۄہ کیٛاہ کرکھ ییٚلہِ قُربِ قیامت آسہِ؟ قُربِ قیامتس منٛز آسن کھیٚلہِ یوت، ژھاوٕلۍ تہٕ ژھاوجہِ یوت، جبہٕ یوت، رچھن وول آسہِ نہٕ کٕہٕنۍ، صرف آسن رامہٕ ہوٗنۍ۔ ییٚمہِ دۄہ بہٕ یِمن آسہٕ رٲچھ کرن وول تہِ تہٕ کھٮ۪نہٕ وول تہِ، تمہِ دۄہ کیٛاہ سا کرکھ؟ از بچٲوٕتھ یہِ ژھاوٕج، مگر قُربِ قیامتس منٛز آسی نہٕ ژھاوجن رچھن وول۔ قُربِ قیامتس منٛز آسی نہٕ ژھاوجن رچھن وول۔ از تہِ چھِو تُہۍ وٕچھان، گٲو چھِ مٲلکس بغٲر آسان نژان، داند چھِ مٲلکس بغٲر آسان نژان، ژھاوٕلۍ چھِ مٲلکس بغٲر آسان نژان، یِم کٹھ چھِ مٲلکس بغٲر آسان نژان۔ تھٲیِکھ کُنہِ جایہِ کتھ اندر، مٲدانس اندر ترٲیِکھ، شامن گٔیکھ واپس۔ فرمونس، یہِ چھے قُربِ قیامتٕچ نِشٲنی۔ ژھاوجہِ ترٛاین رچھنہِ، ژھاوٕلۍ ترٛاین رچھنہِ، جب ترٛاین رچھنہِ، مگر یِمن آسہِ نہٕ پۄہل سۭتۍ، پۄہل آسہِ نہٕ سۭتۍ کینٛہہ۔ یِمن آسے پۄہل تہِ بٕے، یِمن آسے کھٮ۪نہٕ وول تہِ بٕے۔ کیٛاہ سا تمہِ دۄہ بچایہِ ہے نا؟ یُتھُے صحابو یہِ بوٗز، فقال الناس سبحان اللہ ذئب یتکلم۔ ہتہٕ حض رامہٕ ہوٗنۍ تہِ کریا کتھٕ؟ قال فإني أؤمن بهذا أنا وأبو بكر وعمر ومعهما۔ اتھ پٮ۪ٹھ چھُ مےٚ ایمان، بیٚیہِ چھُ ایمان ابا بکر صدیق رضی اللہ تعالیٰ، بیٚیہِ چھُ ایمان فاروق اعظم رضی اللہ تعالیٰ، ومعهما، حالانکہ تِم ٲسۍ نہٕ أمِس رامہٕ ہوٗنِس نِش، پہلِس نِش کینٛہہ، مگر تِمن ووٚن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس لیکھان منہاج السنہ کہِ حوالہٕ، کُس لیکھان؟ ابن تیمیہ، سٲری پٔرِو رحمت اللہ علیہ۔ فاروق اعظم سُنٛد قول رضی اللہ عنہ۔ فرماوان، ترٛکرِ چھِ آسان زٕ پوتٕر۔ کٔژ پوتٕرۍ؟ زٕ۔ اگر أکِس پوترس منٛز ترٛاوو ابا بکر صدیق سُنٛد ایمان رضی اللہ تعالیٰ، بیٚیِس پوترس منٛز ترٛاوو قیامتس تام یِنہٕ والٮ۪ن مُسلمانن ہُنٛد ایمان۔ فاروق اعظم فرماوان، گوٚب لگہِ ابا بکر صدیق سُنٛد ایمان۔ یوٗتاہ سٲرسٕے اُمتس چھُ ایمان وزن دار، تمہِ کھۄتہٕ زیادٕ وزن دار چھُ ایمان کٔمۍ سُنٛد؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد۔ أمِس چھا ہنگہٕ منگے صدیق ونان؟ ہنگہٕ منگے ہا؟ اکھ گوٚو کہِ اُمہِ ہانی سٕنٛد رٮ۪وایت چھُ، "ان اللہ سماک الصدیق"۔ یہِ ناو کوٚر أمِس رۄبن۔ کیٛاہ کوٚرنس ناو؟ صدیق۔ اُمہِ ہانی چھُ فرماوان، یہِ ناو چھُ کرنہٕ آمُت رۄبہٕ سٕنٛدِ طرفہٕ کٔمِس؟ ابا بکر رضی اللہ تعالیٰ عنہس، الصدیق۔ مگر تاریخ الخلفاء کے حوالہٕ، مستدرک علی الصحیحین کے حوالہٕ، دلائل النبویہ کے حوالہٕ، یہِ ناو چھُ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ روایت کران سٲنۍ موج عائشہ رضی اللہ تعالیٰ، یتھ رٲژ منٛز معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ برابر کوٚرکھا رٲژ کِنہٕ رٲژ ہٕنٛدِس أکِس حصس منٛز؟ أکِس حصس منٛز۔ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ رٲژ ہٕنٛدِس أکِس حصس اندر۔ ییٚلہِ صُبحس یہِ واقعہ کوٚرُکھ بیان قومس نِش، از نیوٗس بہٕ راتھ کیُتھ رۄبن مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام۔ مسجد اقصیٰ پٮ۪ٹھ نیوٗن یہِ ستن آسمانن تام۔ ستن آسمانن برونٛٹھ سدرۃ المنتہس تام۔ سدرۃ المنتہا پٮ۪ٹھ بیٚیہِ ہن برونٛٹھ۔ کلام کوٚرُم، گفتگو کوٚرُم با حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ قومن یہِ بوٗز، یِمو کٔر کیلکولیشن۔ کیٛاہ کٔرٕکھ؟ کیلکولیشن۔ دوٚپُکھ، مسجد حرام پٮ۪ٹھ چھِ لگان بیت المقدس تام 30 دۄہ پٮ۪ٹھ 40 دۄہ۔ 30 دۄہ پٮ۪ٹھ۔ یہِ چھُ ونان، مےٚ کوٚر رٲژ ہٕنٛدِس أکِس تھوڑا حصس منٛز، قلیل حصس منٛز۔ پتہٕ چھُ ونان، کوٚرُم ستن آسمانن ہُنٛد سیر۔ زمین پٮ۪ٹھ چھُ گۄڈنِکِس آسمانس تام سفر 500 ؤرین ہُنٛد۔ امہِ پتہٕ چھُ اکہِ آسمان پٮ۪ٹھ دوٚیمِس آسمانس تام 500 ؤرین ہُنٛد۔ محمد صلی اللہ علیہ وسلم چھُ دپان، بہٕ گوس رٲژ ہٕنٛدِس قلیل حصس منٛز یہِ سورُے سفر کران۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، جاء المشرکون الی ابی بکر۔ یِمو دوٚپ، ہے، یُس نکھٕ پھیوٚک چھُس، یِہوٚے کڑہوس از جُدا، نعوذ باللہ۔ یِہوٚے کڑہوس جُدا، یُس نکھٕ پھیوٚک چھُس۔ گٔے مشرک سٔمِتھ کٔمِس؟ غلط فہمی ترٛاوو، یِتھ پٲٹھۍ از تہِ یِوان أکِس اکھ متعلق غلط فہمی ترٛاونہٕ۔ چھَنا؟ آ، غلط فہمی پھٔہلاوو۔ کٔمِس متعلق؟ رسول اللہ صلی۔ بدظن کرہون کُس؟ ابا بکر صدیق۔ یِم آیہِ سٔمِتھ۔ دَپٮ۪س، وَن سا ہے، کیٛاہ سا چھُے خیال پننِس صاحبس متعلق؟ سٲری پٔرِو صلی اللہ علیہ۔ صاحب کُس چھُ؟ محمد صلی اللہ علیہ وسلم۔ وٕنیُک تام اوسُے ونان، نماز پٔرِو، روزٕ تھٲیِو، زکوٰۃ دِیِو، حج کٔرِو، شرک مہٕ کٔرِو، لا الہ الا اللہ پٔرِو۔ از چھُے ونان عجیب خبرا۔ کیٛاہ سا چھُ ونان؟ از چھُ یار ونان، مےٚ کوٚروٕ معراج، بیٚیہِ کٔروٕ مےٚ سیر مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام۔ بہٕ گوسو ستن آسمانن ہُنٛد سیر کران۔ مانکھٕ؟ اسے ونیاوٕے گۄڈے أمِس چھُے نعوذ باللہ سحر۔ اسے گۄڈے ونیاوٕے نعوذ باللہ یہِ چھُے مجنون۔ اسے گۄڈے ونیاوٕے نعوذ باللہ یہِ چھُے دیوان۔ از چھُ یا باسان یہِ چھُ اورٕ یورٕ کتھٕ ونان۔ ابا بکر صدیق کیٛاہ چھُکھ فرماوان رضی اللہ؟ یہِ چھُوا تُہۍ ونان کِنہٕ یہِ ووٚن میٲنۍ یارن پدے؟ فرمایس، یہِ ووٚن چٲنۍ یارن، ییٚمِس ناو چھُ محمد صلی اللہ علیہ وسلم۔ اچھا، ییٚلہِ یہِ میٲنۍ یارن ووٚن، آمنا وصدقنا، تُہۍ مٲنِوا یا نہ مٲنِوا، مےٚ چھُ امہِ کھۄتہٕ زٲولٮ۪ن تہٕ ٲولٮ۪ن مسلن پٮ۪ٹھ اوٚنمُت ایمان۔ دوٚپنم، مےٚ چھُ صُبحس تہِ یِوان وحی، شامن تہِ یِوان وحی۔ دوٚپنم، بہٕ بنووُس نبی آخر الزمان صلی اللہ علیہ وسلم پروردگارن، مےٚ چھُن تمہِ ساتہٕ کوٚرمُت سوال، از کتہِ کرِ سوال ابا بکر صدیق رضی اللہ تعالیٰ عنہ؟ مےٚ اوٚنمس ایمان، تُہۍ مٲنۍتو یا؟ پتہٕ کوٗتاہ وزن دار بنیو؟ اللہ اکبر۔ فرماوان صعد النبی صلی اللہ علیہ وسلم۔ بخاری پٔرۍزیو کتاب فضائل اصحاب النبی صلی اللہ علیہ وسلم۔ انس بن مالک رضی اللہ تعالیٰ عنہ۔ وٕچھ کۭتیاہ وزن دار ٲسۍ یِم ایمانس اندر۔ صعد النبی صلی اللہ علیہ وسلم الی احد۔ اکہِ دۄہ کھٔتۍ احد پہاڑی پٮ۪ٹھ محمد رسول اللہ۔ سۭتۍ کُس چھُس؟ ومعہ ابو بکر و عمر و عثمان۔ امہِ دۄہ چھِ ترٛےٚ سۭتۍ، اکھ چھُ ابا بکر، بیٚیہِ چھُ عمر، بیٚیہِ چھُ عثمان رضی اللہ عنہم اجمعین۔ فرجف بہم، یُتھُے یِم ژور عظیم ترین اشخاص احدس پٮ۪ٹھ کھٔتۍ، احد پہاڑ ہِلیو، اتھ لٔج تھر۔ ییٚلہِ یہِ ہِلیو، فضربہ برجلہ، پنُن پایہِ مبارک تُل تھوٚد رسول اللہ صلی اللہ علیہ وسلم، زیٖر دِژیَس، احد، اثبت احد، ہے مسا ڈل، ہے مسا لگہِ نے تھر، روز سا ثٲبت، روز سا سٹیبل، روز سا پننہِ جایہِ مستحکم۔ ژٕ کیازِ ہِلیوکھ؟ یہِ کیازِ ہِلیو؟ اتھ پٮ۪ٹھ ٲسۍ عظیم ترین ژور اشخاص۔ اکھ اوس محمد صلی اللہ علیہ وسلم، بیٚیہِ اوس ابا بکر رضی اللہ عنہ، بیٚیہِ اوس عمر رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس عثمان رضی اللہ تعالیٰ۔ یہِ کمیُک وزن اوس یِمن؟ ایمانُک وزن۔ اسہِ چھِ پہاڑٕے ؤسِتھ یِوان آز، ؤسِتھ چھا یِوان؟ اسہِ چھِ آسمان، اللہ بچٲیِن، آفات یِوان، بلیات یِوان، اللہ تعالیٰ بچٲیِن۔ اسہِ چھِ زٔمیٖن رُڈٕ گژھان، اللہ تعالیٰ بچٲیِن۔ اسہِ چھِ کاو دِگن یِوان، گٲنٛٹہٕ دِگن یِوان، اسہِ چھِ جانور دِگن یِوان، اسہِ چھِ ہاپت کھٮ۪وان، اسہِ چھِ واندر کھٮ۪وان۔ کھٮ۪وان چھا؟ یڈ چھکھا یِوان؟ اکہِ دۄہ چھِ اکہِ طریٖقہٕ کھٮ۪وان، بیٚیہِ دۄہ چھِ بیٚیہِ طریٖقہٕ کھٮ۪وان۔ اکہِ دۄہ چھِ جنگلہٕ وسان واپس، بیٚیہِ دۄہ چھِ بستین منٛز۔ پرٛٮ۪تھ ؤریہِ چھِ ہتن منٛز ہاپت کھٮ۪وان۔ مگر پہاڑ ہِلیو، ییٚلہِ وزن دار پیغمبر صلی اللہ علیہ وسلم، وزن دار صحابہ کھٔتۍ، تہٕ اکدم فرمووُس رسول اللہ صلی اللہ علیہ وسلم، اثبت احد، ثابت روز، فانما علیک الا نبی او صدیق او شہیدان۔ مسا ہِل، ژےٚ پٮ۪ٹھ چھُ اکھ نبی صلی اللہ علیہ وسلم، بیٚیہِ چھُے بیٛاکھ، تٔمِس دیُتُے مےٚ لقب صدیق۔ کیٛاہ دیُتمَس لقب؟ بیٚیہِ چھُے بیٚیہِ زٕ شہیدان، برونٛٹھٕے پیشن گویی، تِمن کرنے شہید۔ شہید گژھِ عمر تہِ رضی اللہ تعالیٰ، شہیدی کرنہٕ عثمان ذی النورین تہِ رضی اللہ تعالیٰ۔ یہِ کر کٔر پیشن گویی؟ احدس پٮ۪ٹھ ییٚلہِ کھٔتۍ جناب محمد رسول اللہ۔ تھوڑا کٔرۍزیو تُہۍ غور، تُہۍ چھِو عظمت بوزان، تُہۍ کٔرۍزیو غور گوٚبرۍ مےٚ۔ أتھۍ میدانِ احدس منٛز ییٚلہِ مُسلمانن جنگ گوٚو کمن سۭتۍ؟ کٲفرن سۭتۍ۔ 70 گٔے شہید، یتھ منٛز سید الشہداء امیر حمزہ۔ گوٚو نۄقصان واریاہ۔ کِتھ پٲٹھۍ گوٚو، تہِ چھُو تۄہہِ بوٗزمُت۔ مےٚ چھُ بدل کتھ ونٕنۍ۔ یکدم کھوٚت پہاڑس پٮ۪ٹھ ابو سفیان، وُنہِ اوس نہٕ أمۍ ایمان اوٚنمُت۔ ییٚلہِ یہِ پہاڑس پٮ۪ٹھ کھوٚت، أمۍ دِژ کرٛٮ۪کھ، افی القوم محمد صلی اللہ علیہ وسلم۔ ہے، یِم بچے احدس منٛز، کیٛاہ سا محمد چھا تۄہہِ منٛز صلی اللہ علیہ؟ خبر کیٛاہ پھٔہلٲوٕکھ؟ شہید آو کرنہٕ محمد رسول اللہ۔ ابو سفیان کھوٚت پہاڑس پٮ۪ٹھ، افی القوم محمد، تۄہہِ منٛز چھا موجود محمد صلی اللہ علیہ وسلم؟ فقال لا تجیبوہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، مہ دِیہُس یورٕ جواب۔ کٔمِس؟ ابو سفیانس۔ ییٚلہِ نہٕ جوابٕے دِتُکھ، أمۍ دِژ دوٚیِم کرٛٮ۪کھ، افی القوم ابن ابی قحافہ، تۄہہِ منٛز چھا ابو قحافہ سُنٛد نیٚچوٗ، ییٚمِس ناو اوس ابو بکر رضی اللہ تعالیٰ عنہ؟ ابو بکر چھا تۄہہِ منٛز؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، لا تجیبوہ، مہ دِیہُس جواب۔ افی القوم ابن الخطاب، کیٛاہ تۄہہِ منٛز چھا خطاب سُنٛد نیٚچوٗ، ییٚمِس ناو اوس عمر رضی اللہ تعالیٰ عنہ؟ ییٚلہِ نہٕ یورٕ جوابٕے گوٚو، ابو سفیان دِژ پہاڑی پٮ۪ٹھ کرٛٮ۪کھ، إن هؤلاء قتلوا فلو كانوا أحياء لأجابوا۔ یِم سٲری چھِ آمٕتۍ شہیٖد کرنہٕ، اگر یِم زِندٕ آسن تیٚلہِ دیہن جواب۔ مگر یہِ ٲس سٹریٹجی رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مہ دیٖہُس جواب، روٗزِن یِم أتھۍ منٛز۔ اگر یِم زِندٕ آسن تیٚلہِ دیہن جواب۔ یہِ کُس چھُ وَنان؟ ابو سفیان۔ یُتھُے أمۍ یہِ ووٚن، فلم يملك عمر نفسه۔ عمر رضی اللہ تعالیٰ عنہ گوٚو بے قابو۔ أمۍ ووٚنُس، فقال كذبت يا عدو الله۔ ہتا خداے سٕنٛدۍ دُشمنا، اپزیور ہا چھُکھ۔ زِندٕ ہا چھُ محمد رسول اللہ، زِندٕ ہا چھُ ابا بکر صدیق رضی اللہ، زِندٕ ہا چھُ فاروق اعظم رضی اللہ۔ أبقى الله عليك ما يخزيك۔ أسۍ تھٲوۍ رۄبن باقٕے دۄہ چھُ یِنہٕ وول، ییٚلہِ تۄہہِ سانیو اتھو رسوا کرِ پروردگار۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ دُشمنس سانیو اتھو رسوا کرِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ امہِ پتہٕ فقال ابو سفیان أعل هبل۔ دپان بُلند چھُ ہبل، یہِ اوس یِمن بُت۔ فقال النبي صلى الله عليه وسلم أجيبوه، ہے جواب دیٖہُس سا۔ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان جواب دیٖہُس۔ قالوا ما تقول؟ قال قولوا الله أعلى وأجل۔ یورٕ ؤنِوس رۄب چھُ بُلند بیٚیہِ بُزرگ۔ یہِ بُت چھُنہٕ بُلند تہٕ بُزرگ، بُلند تہِ چھُ پروردگار، بُزرگ تہِ چھُ ذاتِ پاکہِ حضرت اللہ۔ ابو سفیان ووٚتھ، لنا عزى ولا عزى لكم۔ اسہِ چھُ عزیٰ بیٛاکھ بُت، تۄہہِ چھُو نہٕ عزیٰ کینٛہہ۔ جواب دِیوُکھ سا گوٚبرو، کیٛاہ حض دِمہوکھ جواب؟ قولوا الله مولانا ولا مولاكم۔ سون کارساز چھُ رۄب، تۄہہِ چھُو نہٕ اللہ تعالیٰ کارساز۔ مگر غور کٔرۍزیو، یہِ مےٚ وَنُن چھُ اَمہِ منٛز۔ ابو سفیانن تہِ یۄس ترتیٖب دِژ، ابو سفیانن کۄس ترتیٖب دِژ؟ گۄڈٕنِکہِ درجُک گوٚو محمد صلی اللہ علیہ، اَمہِ پتہٕ کٔمۍ سُنٛد ناو ہیوٚتُن؟ ابا بکر۔ ابو سفیانس اوس بحالتِ کفر یہِ اعتقاد، درجہٕ بندی چھِ۔ گۄڈٕنِکہِ درجُک گوٚو محمد صلی اللہ علیہ وسلم، دوٚیمہِ درجُک گوٚو اَمہِ پتہٕ اُمتیو منٛز ابا بکر، ترٛیٚیمہِ درجُک گوٚو فاروق اعظم رضی اللہ، ژوٗرمہِ درجُک گوٚو عثمان ذی النورین رضی اللہ تعالیٰ عنہ، پٲنٛژمہِ درجُک گوٚو حضرت علی رضی اللہ تعالیٰ۔ اَمہِ پتہٕ کم گٔے؟ عشرۂ مبشرہ، عشرۂ مبشرہ۔ اَمہِ پتہٕ کم گٔے؟ بدری صحابہ۔ اَمہِ پتہٕ کم گٔے؟ بدری صحابہ۔ اَمہِ پتہٕ کم گٔے؟ بیعت رضوان کرن وٲلۍ۔ اَمہِ پتہٕ کم گٔے؟ فتح مکہ برونٛہہ ایمان انن وٲلۍ۔ اَمہِ پتہٕ کم گٔے؟ فتح مکہ پتہٕ ایمان انن وٲلۍ۔ مگر افسوس، از چھِ مسلمانٕے ونان، نہ، ابا بکر صدیق چھُنہٕ گۄڈٕنیُک درجُک کینٛہہ، نعوذ باللہ من غضب اللہ۔ یِمو بدلٲو ترتیٖب، مسلمانن پننِس پانس ناو دِنہٕ باوجوٗد۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، یِمن ہٕنٛز عظمت، یِمن ہُنٛد کردار، یِمن ہُنٛد اوصاف، یِمن ہٕنٛز خصوٗصیات، یِم کرو زاننٕچ کوٗشِش، تیٚلہِ ہیٚکہِ مُسلمان پننِس منہجس پٮ۪ٹھ قٲیِم روٗزِتھ۔ اوے کٔر مےٚ یِمن ہٕنٛز گۄڈٕنِچ خصوٗصیت آز بیان، ییٚمہِ سۭتۍ یِمن اللہ تعالیٰ رٲضۍ گوٚو، سُہ گوٚو یِم ٲسۍ ایمان کِس اعلیٰ درجس پٮ۪ٹھ فٲیِز۔ اللہ تعالیٰ دِیِن اَسہِ تہِ ایمانس سۭتۍ رٲچھ کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.